اللہ رب العالمینس کُن حمد ثنا، ییٚمۍ رب العالمینن اسہِ موقعہٕ کوٚر فراہم، أسۍ کٔرِن جمع یتھ عظیٖم گرس اندر۔ مقصد چھُ یی کہِ أسۍ بوزو تہٕ بوزناوو قال اللہ و قال رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امام طحاوی چھُ اکھ مشہوٗر حنفی امام۔ أمۍ چھِ اکھ مشہوٗر کِتاب لیٖچھمٕژ، یتھ عقیدت الطحاویہ چھِ ونان۔ اتھ کِتابہِ چھُ شرف، یہِ چھِ عرب دُنیاہس اندر تہِ یِوان پرناونہٕ، اکثر یونیورسٹین اندر، بیٚیہِ چھِ عجمس اندر تہِ یِوان پرناونہٕ۔ اتھ منٛز چھُ أمۍ صاحبن لیوٗکھمُت، ہر مُسلمانس چھُ واجب سُہ کرِ محبت با حضرت اللہ، سُہ کرِ محبت با محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سُہ تھایہِ تمام مُسلمانن سۭتۍ الفت، مودت تہٕ محبت، مگر خصوٗصاً آسہِ تٔمِس دھیان تِمن لوٗکن کُن یِم زن وراثت چھِ انبیاء کرامن ہٕنٛز۔ تِم گٔے علماء۔ حدیث مبارک کِس ٹُکڑس اندر چھُ العلماء ورثۃ الانبیاء۔ امی چھُ فرمومُت نبی رحمتن صلی اللہ علیہ وسلم، لیس منا لم یجل کبیرنا، سُہ چھُے نہٕ اُمتی محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس نہٕ زِٹھِس آسہِ عزت تہٕ اکرام کران، سُہ چھُے نہٕ اُمتی محمد رسول اللہ۔ ولم یرحم صغیرنا، یُس نہٕ لۄکٹِس پٮ۪ٹھ رحم آسہِ کران، اور سُہ چھُے نہٕ اُمتی حضرت رسول کریمن ہُنٛد صلی اللہ علیہ وآلہ وسلم۔ ولم یعرف لعالمنا حقہ، یُس نہٕ پننِس عالمہٕ سُنٛد، وقتہٕ کِس عالمہٕ سُنٛد حق ہیٚکہِ پرٛزنٲوِتھ۔ لہذا یِمن مجلسن اندر سمُن، أسۍ گژھو کینٛہہ پازِٹِو چیٖز ہٮ۪تھ نیرٕنۍ۔ اَسہِ گژھِ کینٛہہ پَلہِ پیوٚن۔ اگر أسۍ آز یُتُے پَلہِ پیٚیہِ کہِ محبت چھُ کرُن علماء کرامن سۭتۍ اور تِہُنٛد حق چھُ اَسہِ پرٛزناوُن۔ امام طحاوی چھُ اتھ کِتابہِ اندر، ییٚمیُک شرح علامہ ابن عز رحمہ اللہ فرماوان، یِم علماء کرام چھِ آسمان کٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ، یِم بحرٕ برس منٛز تاریٖک رٲژن اندر اسہِ رہنمٲیی چھِ کران۔ یِم چھِ نائبین آسان حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ اور اکھ عمدٕ نۄقطہٕ چھُ یِمو لیوٗکھمُت، علامہ ابن عز رحمہم اللہ، ییٚمۍ شرح چھُ اتھ کِتابہِ کوٚرمُت، فرماوان، یہ دم توڑتی سنتوں کو زندہ کرتے ہیں۔ علماہن چھِ یہِ کوالٹی دِژمٕژ رۄبِ کائناتن، وہ دم توڑتی ہوئی سنتوں کو۔ زمانُک بود ییٚلہِ گژھان چھُ، ییٚلہِ أسۍ دوٗر دوٗر گژھو تتھ زمانس، یُس زمانہٕ اوس حضرت رسول کریمن ہُنٛد صلی اللہ علیہ وسلم، سُنت تہِ چھِ اسہِ نِش اجنبی گژھان۔ کیازِ؟ بدأ الاسلام غریبا، اسلام چھُ غربتس منٛز آمُت، یعنی گۄڈٕ ٲسۍ اتھ کمٕے لوٗکھ فالو کران۔ وسیعود کما بدأ، ٲخر زمانس منٛز واتہِ یہِ بیٚیہِ تٔتھۍ غربت کِس حالتس اندر۔ لہذا علماء حقن ہُنٛد معیار تہٕ مقام پرٛزنٲیِو، ہرگاہ نہٕ پرٛزنٲیِو، لیس منا، تٔمِس فرمووُکھ، سُہ چھُنہٕ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمی اوس ابو درداء رضی اللہ تعالیٰ عنہ فرماوان، دَپان، مےٚ اگر پرٛژھِو، سمجھدار سٕنٛز نِشٲنی کیٛاہ گٔے؟ تۄہہِ نِش آسہِ سمجھدار، ییٚمِس تجارت آسہِ تگان۔ تۄہہِ نِش آسہِ سمجھدار، ییٚمِس باغبٲنی آسہِ تگان۔ تۄہہِ نِش آسہِ سمجھدٲری ہٕنٛدۍ الگ الگ معیار۔ مگر ابو درداء رضی اللہ تعالیٰ عنہ چھُ فرماوان، مےٚ نِش گوٚو سُے سمجھدار، یُس زن وۄتھٕ بیٹھ آسہِ تھاوان اہلِ علمن سۭتۍ۔ امام ابو حنیفہ رحمہم اللہ فرماوان، دپان، مےٚ ہسا چھُ علماء کرامن سۭتۍ بِہُن تیوٗتاہ پسند، یوٗتاہ نہٕ مےٚ فقہس پٮ۪ٹھ مسٲیلن ہُنٛد استنباط چھُ پسند۔ اگر بہٕ کُنہِ جایہِ بِہِتھ کِتابہِ منٛز اسلامہٕ خٲطرٕ کوٗشِش تہٕ کٲوِش کٔرِتھ مسٲیل کڑٕ نٔنۍ، مسٲیل کرٕ اُجاگر، دپان، امہِ کھۄتہٕ زیادٕ چھُ مےٚ پسند مےٚ گٔژھ صحبت میلٕنۍ علماء کرامن ہٕنٛز، علماء حقن ہٕنٛز۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ ییٚلہِ مکُک سفر ٲسۍ کران، یِمو ٲس ہجرت کٔرمٕژ مکہٕ پٮ۪ٹھ مدینہ، ییٚلہِ واپس ٲسۍ کُنہِ ساتہٕ یِوان اتھ مکس اندر، اور تمہِ پتہٕ ییٚلہِ لوٗکھ مسلہٕ پرٛژھہنکھ، عبداللہ ابن عمر صحابی رسول، سنتن ہُنٛد شیدٲیی، أمۍ سٕنٛدۍ چھِ واریاہ فضٲیل بیان کٔرمٕتۍ احادیث مبارکن اندر۔ صحابو تہِ پانہٕ تہِ رسول خداین صلی اللہ علیہ وآلہ وسلم۔ امہِ وقتہٕ اوس مکس اندر قٲضۍ اکھ غلام عطا ابن رباح۔ یہِ صحابی اوس ونان یِمن لوٗکن، مےٚ مہٕ پرٛژھِو مسٲیل، گٔژھِو مسلہٕ پرٛژھِو عطا ابن رباحس، یہِ چھُ وٕنکیٚنس تۄہہِ قٲضۍ۔ امہِ اندازٕ ٲسۍ اہلِ علمن صحابہ تہِ احترام کران۔ لہذا میانیو بایو، مومنو، مسلمانو، تٔمِس فرمووُکھ، سُہ چھُنہٕ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولم يعرف لعالمنا حقه، ییٚمۍ نہٕ علماء کرامن ہُنٛد حق پرٛزنوو۔ امام احمد ابن حنبل رحمت اللہ علیہ، أمِس اوس نیٚچوٗ بار بار پرٛژھان، اے ابا جان، مےٚ وَن تہٕ یہِ شافعی کُس چھُ؟ ژٕ چھُکھ بار بار تہنٛدِ خٲطرٕ دعا کران۔ أمۍ ووٚننس، اے گوٚبریا، امام شافعی چھُ دُنیہٕکۍ خٲطرٕ مثلِ آفتاب، اور لوٗکن ہٕنٛدِ خٲطرٕ چھُ امام شافعی مثلِ طبیب۔ امام شافعی چھُ لوٗکن ہٕنٛدِ خٲطرٕ، احمد ابن حنبل پانہٕ جلیل القدر امامو اندرٕ لوٗکن فکرِ تارن قدر و قیمت، ییٚمہِ حدیثُک شرح تُہۍ پرٛزنٲیِو پننٮ۪ن عٲلمن ہُنٛد حق۔ لیس منا ولم یعرف لعالمنا حقہ۔ فرمونکھ، یہِ ہسا چھُ آفتابٕکۍ پٲٹھۍ، کیازِ یہِ چھُ علمٕکۍ نوٗرٕ سۭتۍ جہالتٕچ تاریٖکی دوٗر کران۔ یِتھ کٔنۍ آفتاب کھسنہٕ سۭتۍ تاریٖکی چھِ دوٗر گژھان، انہِ گٹہِ چھِ مِٹان، یِتھے کٔنۍ چھُ امام شافعی لوٗکن ہٕنٛز جہالت پننہِ علمہٕ سۭتۍ دوٗر کران۔ لوٗکن ہٕنٛدۍ مرض یِم یِمن قلوٗبن چھِ لٔگمٕتۍ، یِم یِمن اذہانن چھِ لٔگمٕتۍ، امام شافعی رحمت اللہ علیہ چھُ امہِ پننہِ علمہٕ سۭتۍ لوٗکن عافیت بخشان۔ لہذا چھُسے بہٕ ونان، اے گوٚبریا، امام شافعی گوٚو آفتاب، امام شافعی گوٚو طبیب سانہِ وقتہٕ کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ۔ لہذا گژھو أسۍ زانٕنۍ کہِ کوتاہ چھُ یِمن علماء کرامن ہُنٛد اَسہِ حق کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، تہٕ اسلاف کِتھ کٔنۍ چھِ اَسہِ ہیٚچھناوان، یِمن سۭتۍ کمہِ اندازُک وۄتھٕ بیٹھ گژھِ اَسہِ آسٕنۍ۔ اَسہِ تہِ پزِ پننٮ۪ن علماء کرامن ہُنٛد حق پرٛزناوُن، تاکہِ أسۍ آسو پگاہ تتھ گِروہس اندر دٲخل یتھ پنُن اُمتی مانہِ تہٕ زانہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ لہذا اگر کانٛہہ ییٚمہِ دعوت کہِ مرحلہٕ خٲطرٕ صُبحس شامس سفر چھُ کران، اتھ چھِ واریاہ زیادٕ فضٲیل بیان کٔرمٕتۍ احادیثن اندر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، شام کہِ وقت یُس آو تۄہہِ نِش بغٲر زِ دعوت، مگر وتہِ آو، أمِس اوس گرد و غبار کھوٚتمُت، کھسان تہِ چھُ، کانٛہہ ٲسۍتن ایئر کنڈیشن گاڑِ اندر، تمہِ باوجود چھُ کینٛہہ نتہٕ کینٛہہ گرد و غبار انسان سٕنٛدِس جسمس پٮ۪ٹھ حٲوی گژھان۔ فرمووُکھ، یہِ گرد و غبار چھُ مُشکس برابر، بیان کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مسجدن اندر دعوت دین، تعلیم تہٕ تعلم، یہِ چھُ جہاد فی سبیل اللہ کِس درجس اندر تھوومُت حضرت رسول کریمن صلی اللہ علیہ وآلہ وسلم۔ لہذا أسۍ گژھو لۄکٕٹۍ بٔڑۍ بچہِ آسٕنۍ یہِ زانان کہِ أسۍ گژھو پننٮ۪ن گرن اندر یہِ تعلیٖم واتناوٕنۍ کہِ اَسہِ تہِ ہسا چھُ یِمن برگزیدٕ نفوسن سۭتۍ سُہ تعلق بناوُن یُس تعلق بناوان ٲسۍ اسلاف۔ تُہُنٛد کانٛہہ وقت نِنہٕ ورٲے کرٕ بہٕ أتھی اختتام۔ أقول قولي هذا وأستغفر الله لي وسائر المسلمين من كل ذنب. والسلام عليكم ورحمة الله وبركاته.